منظور صٲب، السلام علیکم۔ وعلیکم السلام، السلام علیکم ورحمۃ اللہ۔ مےٚ ؤنۍتو جناب، تُہۍ آیوٕ آز یور صمد میٖر رحمتہ اللہ علیہ آستانس پٮ۪ٹھ پنٕنۍ حٲضری، پنُن لول بَرنہِ۔ بِلکُل حظ۔ کر وٲتِو تُہۍ تہٕ کیُتھ روٗد دۄہ حظ؟ بہٕ چھُس گۄڈٕ کران پننہِ طرفہٕ تمام عوامس سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ وٲتۍ یور حضرت صمد میٖر رحمتہ اللہ علیہ صٲبنِس یتھ زیارت گاہس پٮ۪ٹھ، کم سے کم وٲتۍ أسۍ 10 بجے یور۔ رحیم صٲب سما گلوکار سۭتۍ جموں کشمیر، یتھ منٛز مےٚ کم سے کم 8-10 پارٹی سۭتۍ آسہٕ یور۔ اَسہِ کوٚر پنُن پروگرام، یتھ منٛز اَسہِ سید ظہور صٲب ٲسۍ، غلام حسن میٖر صٲب ٲسۍ، عبدالرشید سنگھ پوٗرۍ صٲب ٲسۍ، واریاہ گلوکار ٲسۍ، یِمو یتھ صمد میٖر صٲبنِس دۄہس پٮ۪ٹھ پروگرام کوٚر پنُن۔ مےٚ ؤنۍتو، لُکن ہُنٛد کیُتھ جوش خروش روٗد ییٚتہِ موسم خراب آسنٕکۍ باوجوٗد تہِ حظ؟ بہرحال، بہٕ چھُس وَنان، یُس عاشق چھُ آسان، مےٚ چھُنہٕ باسان اَتھ موسمَس سۭتۍ چھُنہٕ أمِس واسطہٕ آسان کینٛہہ۔ عاشق چھُ کُنہِ تہِ جایہِ واتان، کیٛازِ صمد میٖر صٲبنہِ چھُ فرمومُت، پَرَن پرواز کٔرِتھ شہباز، غذا تٔمۍ سُنٛد چھُ آبِ ماز، سُہ بے نظیر، بہٕ چھُس ممتاز، غذا تٔمۍ سُنٛد چھُ آبِ ماز۔ بہرحال صٲب، مےٚ ؤنۍتو، رحیم صٲب سما تھرٛوٗ کۭژاہ پارٹی آسہٕ یور آمژٕ؟ اَسہِ آسہٕ 10 پارٹی یور آمٕژ، اَسہِ آسہٕ 10 پارٹی آمٕژ۔ کلچرل اکیڈمی ہُنٛد کیٛاہ رولا روٗد یَتھ؟ کلچرل اکیڈمی چھِ بہرحال پرٛٮ۪تھ کُنہِ جایہِ پارٹی سوزان۔ آز اوس نہٕ سانہِ یوٗنین منٛز کانٛہہ بُک کوٚرمُت، تہٕ اگر بیٚیہِ کانٛہہ تہِ بُک آسہِ تہٕ أسۍ چھِ تَتھ تہِ ویلکم تِمن کران، تِکیٛازِ تِم چھِ وۄتھٕ ووٚتھ یِوان اَتھ یَتھ صوفیتَس۔ آیندٕ خٲطرٕ کیٛاہ لائحہ عمل روزِ رحیم صٲب سما گلوکار سوسایٹی ہُنٛد؟ اِنشاء اللہ، بہٕ چھُس خاص کر تۄہہِ میٖڈیاہُک شُکریہ کران، خاص کر یُس یہِ علمِ وجوٗد چھُ، گَٹہِ منٛز گَٹھ چھُ، صوفیازم چھِ، تہٕ بہٕ چھُس تُہُنٛد شُکریہ کران۔ خاص کر سٲنۍ آواز تُہنٛدِ ذٔریعہٕ واتان لُکن تامَتھ۔ تُہۍ چھِو پانہٕ وٕچھان رحیم صٲب سما کوٗتاہ چھُ وٕنکیٚس پَکان برونٛٹھ، یہِ کٕم پروگرام چھِ بَناوان۔ خاص کر میٖڈیا چھِ برونٛہہ کَنہِ آسان عیان۔ ییٚمہِ ساتہٕ أسۍ واتان کُنہِ، میٖڈیا چھِ آسان پَتہٕ پَتہٕ اِنشاء اللہ اَسہِ پَکان۔ مےٚ ؤنۍتو منظور صٲب، تُہۍ کٔژ بجے وٲتِو یور حظ صُبحٲے؟ أسۍ وٲتۍ جناب 10 بجے بٲگۍ، صُبحٕچ 10 بجے۔ موسم اوسا تَمہِ وِزِ تہِ خرابٕے؟ موسم اوس تَمہِ وِزِ تہِ خراب تہٕ مگر اَسہِ مون نہٕ مُنٲسِب کینٛہہ۔ اَسہِ دوٚپ اگر خبر کیٛاہ تہِ آسہِ، أسۍ چھِ یِمَن لول بَرُن، اَسہِ چھُ شوٗب تُہٕنٛدی سۭتۍ۔ تہٕ أسۍ وٲتۍ 10 بجے بٲگۍ یور۔ چلو، شُکریہ تُہُنٛد۔ شُکریہ۔